جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. بسم اللہ الرحمن الرحیم۔ پٔتمہِ ہفتہٕ اوس اَسہِ سبق سورۃ القریش۔ سورہ قریش منٛز ٲس اَمہِ چیٖزٕچ باوت کٔرِتھ کہِ ییٚلہِ خداے وحدہ لا شریٖکن تِمن ہٕنٛدۍ تِم تمام تر انتظامات کٔرۍ اہلِ عربن ہٕنٛدۍ، تو کیٛاہ بعیٖد چھِ، کیٛاہ وجہ چھِ کہِ تِم چھَنہٕ اورٕ بنان تَمہِ حقٕکۍ، حق وفادٲری کرن وٲلۍ یا سُہ حق پرزناون وٲلۍ کِہیٖنۍ۔ سُہ حق اوس ییٚمہِ آیہِ پرزناوُن، "فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ"، کہِ پزِ تِمن ڈٮ۪کہٕ نوٚمرُن صرف خانہ کعبہ کِس مٲلکس، یعنی حضرت اللہ جل مجدہس برونٛہہ کنہِ۔ ییٚمۍ تِہنٛدِ بۄچھِ ہُنٛد انتظام تہِ مۄکلو، رزقُک انتظام کوٚرنکھ۔ ییٚمۍ تِہنٛز بۄچھِ مۄکلٲو، اَمہِ آیہِ کہِ رزقُک انتظام کوٚرنکھ۔ اور تِمن دیُتُن امن تہٕ امان وِزِ وِزِ تہٕ بارہا۔ اَمہِ امن و امانسٕے منٛز آیہِ یہِ کتھ کہِ بیسکلی عرب دستوٗرس منٛز اوس یہِ چوٚلمُت پتہٕ کالہِ پٮ۪ٹھ، اگر کٲنٛسہِ آسہِ ہے کُنہِ خاندانس منٛز پانہٕ ؤنۍ مُژکری چٔجمٕژ، سۄ ٲس روزان نسل در نسل۔ کیٛاہ ٲس روزان؟ نسل در نسل۔ یہِ مِزاج اگر آز تہِ آسہِ تہٕ سٮ۪ٹھاہ غلط مِزاج چھِ یہِ۔ معنی کیٛاہ گوٚو؟ وضاحت صراحتاً۔ خدا نخواستہ کٲنٛسہِ آسہِ بٕڈِبب سٕنٛدِ پٮ۪ٹھ ہمساین سۭتۍ کانٛہہ نوک جھونک، کانٛہہ انبن، وتہِ کھۄرس پٮ۪ٹھ، وارِ پٮ۪ٹھ، زٔمیٖن ڈوٗرِس پٮ۪ٹھ، ٹھیٖک، یی چھِ آسان کٲشرٮ۪ن۔ پتہٕ ییٚلہِ مول أمۍ سُنٛد اوس، تٔمۍ تھوٚو ہوٚتھ لاجی، کٲشِر پٲٹھۍ ٹھٔکِتھ ووٚنُن، نہ، ییٚلہِ نہٕ میون مول ییٖتۍ ؤری گٔژھِتھ، سُہ گوٚو سُہ جنت گار ییٚمہِ دُنیا تہِ، مگر سُہ جنت گار چھُ بِچور اَتھ حالَس منٛز گوٚمُت، تٔمۍ سٕنٛدِس دِلَس منٛز چھُنہٕ شاید اوسمُت درٛامُت وٕنۍ أمِس ہمسایہِ سُنٛد یہِ بغض تہٕ عناد کینٛہہ۔ اللہ تعالیٰ کٔرِن معاف۔ گوٚو اس کا مطلب ہے، یہِ نیٚچو چھُ فخرن ونان، بہٕ تہِ پکناوٕ یہِ کیٛاہ برونٛہہ کُن، مٲلۍ سٕنٛز ہن پکناوٕ بہٕ برونٛہہ کُن۔ اور اگر أمۍ گاہے بگاہے کُنہِ وِزِ وُچھ، یہِ تہِ چھُ آمُت لبنہٕ یتھ معاشرس منٛز، یتھ منٛز أسۍ بسان چھِ، کہِ اگر أمۍ پنُن نیٚچو وُچھ، تٔمِس نیٚچوِس اوس یہِ ہدایت، تٔمۍ اوس بوٗزمُت ہمسایس سۭتۍ رُت سلوٗک، رشتہٕ دارس سۭتۍ رُت سلوٗک، پننِس وۄپرس سۭتۍ رُت سلوٗک۔ ہاں، ییٚلہِ تٔمۍ بوٗزمُت اوس، سُہ اوس لوٚگمُت کرنہِ رٕژ آیہِ، سُہ اوس لوٚگمُت تِمن سۭتۍ تھوڑا سا تال میل کرنہِ، تِمن سۭتۍ علیک سلیک تھاونہِ۔ اگر أمۍ مٲلۍ وُچھ، یہِ چھُس دپان، ژٕ کوٹھ چھُکھ مےٚ کوٹھ سُنٛد دُشمن بنیومُت؟ کیوں؟ یِم نا چٲنِس بٕڈِبب سٕنٛدۍ بنے کِہیٖنۍ، یِم نا چٲنِس مٲلۍ سٕنٛدۍ بنے کِہیٖنۍ، بلا تِمن سۭتۍ چھیا ژےٚ تھٲومٕژ وۄنۍ آز لٔٹ واٹرِتھ؟ لچہِ واٹھ چھیا تِمن سۭتۍ؟ گوٚو، یہِ بچہِ چھُ یِوان أچھ منٛز ٹٔٹُر گرِ شُمار کرنہٕ۔ اگر أمۍ نو زاید، أمۍ نو نِہالن، ٹھیٖک، پنٕنۍ تعلقات أمِس فہمِ سلیٖم اوسا، یا أمِس ٲسا کٲنٛسہِ گایڈنس کٔرمٕژ کہِ نا، کٲنٛسہِ سۭتۍ نہ چھَنہٕ آسان راورُن کینٛہہ۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، تۄہہِ منٛز چھُ بہتر سُہ یُس اخلاقو بہتر آسہِ۔ کیٛاہ آسہِ؟ اخلاقو بہتر۔ گوٚو، أمۍ لۄکٕٹۍ نوزائید بچن، یُس ترٛیٚیِم پُشتس پٮ۪ٹھ اوس آمُت، بٕڈِبب اوس، تَمہِ پتہٕ آو مول وۄنۍ أمۍ سُنٛد، تَمہِ پتہٕ آیا یہِ اولاد۔ أمۍ نَیہِ جنریشن ہٕنٛدۍ بچن اوس غٲر محسوٗس انداز منٛز یہِ سمجھومُت، مےٚ پزِ ہُمن سۭتۍ تعلق تھاوُن۔ وۄنۍ چھُ گرِ أمِس یہِ یِوان وننہٕ، اَسہِ نہٕ یِمن سۭتۍ ؤری وادو پٮ۪ٹھ، اَسہِ ووت نہٕ زٕ پُے ہا گٔے سانہِ، اَسہِ نا یِمن سۭتۍ کِہیٖنۍ۔ تہٕ ژٕ کِتھ پٲٹھۍ لٔگمٕتۍ یِمن سۭتۍ، فلٲنٮ۪ن ہٕنٛدٮ۪ن سۭتۍ، فلٲنٮ۪ن ہٕنٛدٮ۪ن سۭتۍ علیک سلیک؟ حالانکہ یہِ معاملہٕ چھَنہٕ صحیح کینٛہہ۔ گویا لڑٲے برونٛٹھ پکناوٕنۍ، اتھ وۄدٕ باو دیُن، امہِ خٲطرٕ چھِ مستقل محنت تہٕ تحریٖک چلان۔ عربن اوس کینٛژن یِتہِ، یہِ خاندٲنی تہٕ موروثی مزاج، یُس جنگ اوس، یہِ ٲسۍ برونٛٹھ برونٛٹھ پکان۔ یی اوس گوٚمُت أکِس قومس تہٕ ملتس سۭتۍ، تِمن اوس اکھ حملہٕ گوٚمُت، تِم ٲسۍ آمٕتۍ نہناونہٕ، تِم ٲسۍ آمٕتۍ مٹاونہٕ۔ تمے منٛز درٛاو یِہوٚے یہِ بادشاہ یُس ابرہہ اوس۔ کیٛاہ اوس؟ ابرہہ۔ یعنی برونٛہہ کُن پٔکِتھ سمجھو تُہۍ، یہِ درٛاو تمے قومُک اکھ پنٕنۍ ہُہ وفادٲری ہُمن سۭتۍ کرنہِ کہِ سُہ کوٹھ کرِ تمہِ چیٖزُک آز، تِمن ہٮ۪مہٕ بہٕ سُہ کیٛاہ؟ تِمن ہٮ۪مہٕ بہٕ تمیُک بدلہٕ۔ کیٛاہ ہٮ۪مکھ؟ بدلہٕ۔ خلاصہٕ چھُس بہٕ یہِ عرض کران کہِ ابرہن اوس یی طے کوٚرمُت کہِ سانٮ۪ن سۭتۍ یہِ گوٚمُت چھُ پتھ کُن، تِم چھِ آمٕتۍ ملیامیٹ کرنہٕ، آز کرٕ بہٕ تمیُک بدلہٕ ہٮ۪مہٕ بہٕ وۄنۍ یِمن اہلِ عربن نِش۔ گوٚو، اہلِ عرب ٲسۍ نہٕ تتھ منٛز کینٛہہ بذاتِ خود، مگر اہلِ عربن ٲس تتھ منٛز رشتہٕ، سمجھو ریلیجس رشتہٕ، مذہبی تعلق دٲری ٲس۔ پرانہِ زمانہٕ اوس مذہبی تعلق دارٮ۪ن پٮ۪ٹھ تہِ بڑٕ مسلہٕ گژھان۔ آز چھِ زیادٕ یِوان فیور کرنہٕ سیٲسی تعلق دٲری، جغرافیٲیی تعلق دٲری، ٹھیٖک، LOC تعلق دٲری۔ لیکن پرانہِ زمانہٕ اوس یہِ چلان، مذہبی تعلق دٲری تہِ ٲس آسان۔ اس لیے ابرہن دوٚپ، کیوں نہ ایسا کیا جائے، بہٕ ہٮ۪مہٕ تِمن بدلہٕ۔ أمِس اوس بادشاہ، یُس أمِس اوس اَمہِ ساتہٕ نجاشیَس منٛز، یُس شاہِ حبشہ نجاشی اوس، تٔمۍ دیُت أمِس اجازت تہِ، بلکہِ تٔمی کٔرۍ أمِس فراہم کٕم؟ ۂسۍ تہِ، ۂسۍ۔ فرماو، یِم ہسا ٲسۍ واریاہ بہادُر ۂسۍ یِہِنٛدۍ۔ یِمو کیٛاہ اوس تَمہِ سۭتۍ اِرادٕ کوٚرمُت؟ یِمو اوسُکھ اِرادٕ کوٚرمُت، العیاذ باللہ، العیاذ باللہ۔ خانہ کعبہ یُس چھُ، أمۍ ووٚن ابرہن ہُمن ہُتہِ، ییٚتہِ تِمن اوس گوٚمُت، سُہ اٹیک اوس گوٚمُت أمۍ سٕنٛدِس قومس۔ أمۍ دوٚپ، تِمن ہُنٛد بدلہٕ ہٮ۪مہٕ بہٕ کٕمن؟ اہلِ عربن۔ تِمن چھُ تتہِ کُس؟ خانہ کعبہ۔ اوٚتام ٲسۍ نہٕ وٕنۍ سرکارِ دو عالم صلی اللہ علیہ وسلمن ہٕنٛز ولادت باسعادت ٲس نہٕ باضٲبطہٕ گٔمٕژ کینٛہہ۔ ظٲہری ولادت ٲس نہٕ وٕنۍ سپدیمٕژ حضور علیہ السلامن ہٕنٛز کینٛہہ، بلکہِ چھِ تَمے ؤری گژھان۔ اتھ چھُ ونٲنی واقعہ فیلسٕے منٛز چھِ حضور علیہ السلامن ہٕنٛز ولادت سپدیمٕژ۔ ییٚمہِ ؤری واقعہ فیل گوٚو، اتھ چھِ ونان عام الفیل۔ کیٛاہ چھِ ونان؟ عام الفیل۔ عام الفیلسٕے منٛز چھِ، یاد چھُ تھاوُن، عام الفیلسٕے منٛز چھِ ولادت باسعادت سپدیمٕژ جناب نبی اکرم صلی اللہ علیہ وسلم۔ امہِ واقعہ فیل کمے کال پتہٕ۔ بہرحال، حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز ولادت باسعادت ٲس نہٕ وٕنہِ سپدیمٕژ کِہیٖنۍ، مگر اَمہِ باوجوٗد ٲسۍ عرب چوٗنٛکہِ تہذیٖبی نظرو وٕچھان خانہ کعبس، اس لیے ہُمو ہیٚمۍ کیٛاہ سمجھ کہِ یِہُنٛد یُس تَتہِ سُہ خاص گرٕ چھُ، یَتھ یِم بیت اللہ چھِ وَنان، خانہ کعبہ چھِ وَنان، سُہ خانہ کعبہ کَرون أسۍ العیاذ باللہ کیٛاہ؟ مسمار۔ اَمہِ خٲطرٕ کیٛاہ أنِن؟ ۂسۍ۔ ۂسٮ۪ن ہُنٛد اوس اِرادٕ کوٚرمُت یِم، یِمَن یِن ہانکلہٕ چین لاگنہٕ، چین۔ تِم چین گٔنٛڈِتھ گنٛڈو أسۍ تِم کٕمَن؟ تھمبَن۔ خانہ کعبہ کٮ۪ن تھمبَن۔ اور اس کے بعد ان کو کھینچا جائے گا اور نعوذ باللہ خانہ کعبہ ہسا گژھِ مسمار۔ مگر خدا چھُ پننٮ۪ن گرن محٲفظ پانے۔ خدا چھُ پننٮ۪ن گرن کیٛاہ؟ محٲفظ پانے۔ تۄہہِ آسہِ وٕچھمُت، اَمہِ چیٖزُک تجرُبہٕ آسہِ اَسہِ بارہا گوٚمُت۔ یِم دوٗر اندیش چھِ آسان، تِم چھِ یہِ نظر تھاوان۔ ییٚلہِ أسۍ گرِ چھِ نیران، پتہٕ اگر سٲری گژھو سالس، سٲری گژھو کوٚت تام، سٲری گژھو زٔمیٖن ڈورٮ۪ن پٮ۪ٹھ، اَتھ مکانس چھِ ستھ قُلُف أسۍ ژھٮ۪نان۔ گیٹس تہِ قُلفان۔ پتہٕ نظر تہٕ نظر تہِ بیٚکِس ونان، اگر دۄن دۄہن گٔیی أسۍ، اَتہِ دیٖزیو نظر۔ لیکن روٗد ٲس، رب اوس، یعنی حالاتن ہُنٛد روٗد اور رب چھُس ونان بہٕ۔ انقلاب آو خبر کوتاہ کوتاہ، کم کم افسردگی گٔے، لیکن یِمن مسجدن ہٕنٛز حفاظت چھِ پانے حضرت اللہ جل مجدہ کران۔ اس لیے گژھِ یاد تھاوُن، مسجد متعلق گژھِ آسٕنۍ ہمیشہِ رٕژ نظر۔ کیٛاہ گژھِ آسٕنۍ؟ رٕژ نظر۔ مسجد ہُنٛد گژھِ ہمیشہِ معاون بنُن۔ کیوں؟ یہ بیت اللہ ہے، اللہ کا گھر ہے۔ یِمن خۄداے سٕنٛدٮ۪ن گرن چھُ پانے خۄداے تعالیٰ محٲفظ۔ کتھ آیہِ سمجھ؟ بہرحال، اللہ تعالیٰ ہس اوس یہِ نظام بناوُن، اللہ تعالیٰ ہن کوٚر یہِ سورُے سسٹم اوس بنان۔ اتھ سٲرسٕے چھِ فرمان بعض مفسرین، یہِ ہسا اوس معجزٕ۔ کیٛاہ اوس سُہ؟ معجزٕ، معجزے رسول اللہ صلی اللہ۔ لیکن پتہٕ چھِ سمجھاونہٕ خٲطرٕ فرمان، معجزہ ہسا چھِ تتھ ونان، ییٚلہِ ہسا نبوت آسہِ ظٲہِر گٔمٕژ۔ ہاں، ییٚلہِ نبوت آسہِ، چھُ یاد تھاوُن، نبوت آسہِ ظٲہِر گٔمٕژ۔ ہاں مؤذن، کیٛاہ گژھِ آسٕنۍ؟ نبوت آسہِ ظٲہِر گٔمٕژ۔ یعنی معجزہ ونو اتھ تِتھِ عملہِ، تتھ چھِ ونان خرقِ عادت عمل۔ کیٛاہ چھِ ونان؟ خرقِ عادت، یُس نہٕ عام ذہن قبوٗل کرِ۔ آوُٹ آف رینج سمجھو أسۍ، آوُٹ آف رینج چھِ آسان سُہ۔ آسان چھِ سُہ صحیح عمل، مگر سُہ آوُٹ آف رینج آسان، تمیُک معیار چھُ آسان واریاہ تھوٚد۔ مثلاً معجزٕ چھِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد شق القمر، زوٗنہِ ہٕنٛدۍ کیٛاہ؟ زٕ ٹُکرٕ حصہٕ گژھٕنۍ۔ یہِ چھُ معجزٕ۔ مگر یہِ کر گوٚو؟ پیغمبر علیہ السلام ٲسۍ اَمہِ ساتہٕ بحیثیت نبی۔ معجزٕ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد معراج۔ یہِ کر سپُد؟ یہِ سپُد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبی برحق بنیامٕتۍ عملاً۔ دستار اوس آمُت عطا کرنہٕ۔ تیٚلہِ کیٛاہ وَنو ہُتھ؟ گوٚو تیٚلہِ کَمہِ موٗجوٗب آیہِ؟ معجزٕ آو پَتہٕ اَمہِ موٗجوٗب دِنہٕ، یہِ ٲس یِوان کرنہٕ ہُتھ ایتھنٹسٹی مضبوٗط کرنہٕ خٲطرٕ، تٲیٖد کرنہٕ خٲطرٕ، ہُتھ عملہِ تٲیٖد خٲطرٕ ٲس یِوان۔ یعنی نبوت یُس چھِ، یہِ ہسا چھِ از طرفِ اللہ تعالیٰ، لہذا تَمہِ چہِ ایتھنٹسٹی موٗجوٗب، تَمہِ چہِ مضبوٗطی موٗجوٗب ہسا چھُس بہٕ اکھ پروٗف دِوان پننِس پیغمبر علیہ الصلوۃ والسلامس کہِ تِہنٛدِس دستِ مُبارکن پٮ۪ٹھ ٲس گژھان پتہٕ مُختٔلِف تِم چیٖز پٲدٕ، تِم چیٖز ٲسۍ یِوان کرنہٕ عیاں، یِم نہٕ بظٲہِر عقل ٲس مانان۔ مثلاً حضرت موسیٰ علیہ السلام سُنٛد معجزٕ کیٛاہ اوس؟ تِم ٲسۍ پننِس مُبارک بغلس منٛز تراوان، کسس منٛز ٲسۍ تراوان تِم پنُن دستِ مُبارک، یہ وہاں سے نکال کر ایسا ہوتا تھا جیسے سورج سے زیادہ روشن ہوتا تھا۔ قرآنن ووٚن تتھ، حالانکہ قرآنن ووٚن، یہِ نہ چھنہٕ کانٛہہ دود وغیرہ حضرتن کینٛہہ، بلکہ یہِ کیٛاہ چھِ؟ یہِ چھِ معجزٕ۔ یہِ کَمہِ موٗجوٗب؟ یِمن یہِ بھوٗت چھِ سوار، یِمن اُلٹہٕ پنی چھِ، ٹیڑھا پن چھُکھ، تِمن گژھِ یہِ ذہنہٕ منٛز نیرُن کہِ دلیٖل دِژ، پروٗف دیُت پانہٕ خداے تعالیٰ ہن پننِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمس، بیٚیہِ تہِ تمام انبیاہن، واریاہن نبیَن۔ گوٚو، معجزٕ چھُ آسان نبیَس کر؟ ییٚلہِ تٔمِس نبوت باضٲبطہٕ آسہِ آمٕژ۔ اگر أسۍ وَنو، اَتھ واقعہ فیٖل، یہِ چھا معجزٕ؟ جواب چھُ، معجزٕ ہسا چھِ یہِ ناو تل، یعنی لغوی طور کیٛاہ اکھ خرقِ عادت عمل ٲس، مگر معجزہ معنی عاجز کرنے والی چیز۔ کیٛاہ؟ عاجز، دنگ رکھنے والی۔ دوسرے کو کیا رکھنے والی؟ دنگ رکھنے والی۔ لیکن اتھ چھِ ونان اصطلاحی، یاد تھاوُن، اصطلاحی سیرتس منٛز چھِ یتھ عملہِ ونان یُس نبوت برونٛٹھ گژھِ نبی سٕنٛدِ خٲطرٕ یی ظٲہِر، تتھ چھِ ونان ارہاص۔ کیٛاہ چھِ ونان؟ ارہاص۔ ارہاص کا ترجمہ چھُ کوٚرمُت سنگِ بنیاد۔ کیٛاہ؟ سنگِ بنیاد، مضبوٗط کٔنۍ ترٛاوٕنۍ۔ چونکہ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نہٕ وُنہِ عملاً نبوتس منٛز کینٛہہ، اس لیے یُس امہِ وِزِ گژھِ خرقِ عادت عمل پٲدٕ، کانٛہہ تیُتھ چیٖز پٲدٕ یُس نہٕ بظٲہِر عقل مانہِ ہے کینٛہہ، تتھ چھِ ونان کیٛاہ؟ تتھ چھِ ونان ارہاص۔ کیٛاہ چھِ ونان؟ یوں چھِ ارہاصات تہِ رسول اللہ صلی اللہ علیہ وسلمن نِش ظٲہِر سپدیمٕتۍ۔ مثلاً یِہوٚے شاہِ فارسٕکۍ تِم ایوانِ کسریٰ، قیصر و کسریٰ ہن ہٕنٛدۍ تِم، یِم پیٚنۍ، تِہِنٛدۍ تِم ایوان، تِہُنٛد سُہ پارلِمٮ۪نٛٹ ؤسۍ یُن۔ یہِ سورُے کیٛاہ اوس؟ یہِ اوس ارہاصاتِ رسول اللہ۔ کتھ آیہِ سمجھ؟ بیٛاکھ گوٚو استدراج۔ سُہ چھُ بہرحال وۄنۍ بدل اکھ کتھ۔ ییٚتٮ۪تھ کرٕ بہٕ یِژٕے ہنا عرض کہِ یہِ ہسا اوس از قبیلِ ارہاصات۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ وۄنۍ عملاً بحیثیت نبی کِہیٖنۍ۔ امی موٗجوٗب ییٚلہِ امہِ وِزِ کانٛہہ عمل گژھِ ظٲہِر، اتھ چھِ ونان ارہاص۔ کیٛاہ چھِ ونان؟ ارہاص۔ تہٕ چنانچہ ابرہن کوٚر یی ارادٕ کہِ بہٕ ہسا کرن نعوذ باللہ، نعوذ باللہ، مسمار کرن بہٕ کُس؟ خانہ کعبہ۔ یہِ آو۔ زٕ طٲیفہٕ پیٚیہِ أمِس بُتھِ، زٕ درٛاے أمِس، زٕ طٲیفہٕ وَنہٕ بہٕ أمِس، زٕ درٛاے أمِس کیٛاہ کرنہٕ خٲطرٕ؟ أمِس سٕنٛدِ خٲطرٕ یہِ کرنہٕ، مُقابلہٕ کرنہٕ خٲطرٕ۔ مگر تِم کٔرۍ أمۍ دۄنوَے چِت، دۄنوَے ہارنٲے أمۍ تِم۔ ابرہن کیٛاہ کرنٲے؟ ہارنٲے۔ فرمان، امہِ پتہٕ ہسا گٔے، مفسرین چھِ لیکھان، امہِ پتہٕ ہسا چھِ، ابن کثیر کہِ حوالہٕ چھِ، امہِ پتہٕ ہسا گٔے یہِ طٲیفہٕ، یعنی اطلاع دِنہٕ خٲطرٕ کس؟ امہِ وِزِ اوس خواجہ عبدالمطلب۔ عربس کُس اوس امہِ وِزِ سردارانو منٛز؟ خواجہ عبدالمطلب۔ تٔمِس گٔے اطلاع دِنۍ کہِ جناب حضرت، یِتھ پٲٹھۍ چھِ فلٲنۍ طٲیفہٕ آمُت، فلٲنۍ بادشاہ آمُت پنُن لشکر ہٮ۪تھ، ساسہٕ بوٚد لشکر ہٮ۪تھ آمُت چھُ حملہٕ کرنہِ خانہ کعبس۔ تو چونکہ یِمن ٲس وٲژمٕژ اطلاع کہِ ہیٚمۍ ہسا چھُ کوٚرمُت، امہِ برونٛٹھ ہسا چھُ گوٚمُت معاملہٕ دۄن طٲیفن سۭتۍ، أسۍ تہِ ہٮ۪کو نہٕ پوٗشِتھ تٔمِس کینٛہہ۔ اس لیے کیٛاہ ووٚنُن؟ عبدالمطلب چھُ ونان، خواجہ عبدالمطلب چھُ ونان کہِ یہِ گرٕ چھُ خداے سُنٛد۔ ہاں، یہِ گرٕ کُہُنٛد چھُ؟ خداے۔ لہذا اللہ تعالیٰ اپنے گھر کی خود حفاظت کریں گے۔ اَمیُک مطلب گوٚو، مےٚ ووٚن تۄہہِ ٲدۍ تہِ، اگر لاکھ کانٛہہ یژھِ بِگاڑُن خداے سٕنٛدٮ۪ن گرن، مساجدن، ان کا کچھ نہیں بگڑے گا، ان کا کچھ نہیں بگڑے گا۔ وہ خود بگڑتا ہے، ان کا کچھ نہیں بگڑتا ہے۔ بیت اللہن چھنہٕ کِہیٖنۍ تہِ گژھان۔ تٲریٖخی معرکہ چھِ فلسطیٖنس منٛز مسجد اقصیٰ، لیکن جوں جوں ییٖژاہ حکوٗمت چھِ برونٛہہ کُن پکان، برونٛہہ کُن پکان، آج تک وہ مسلمانوں کے ذہنوں سے وہ نکلے گی ہی نہیں۔ کیوں؟ مسلمان چھِ سمجھان سُہ چھُ قبلہ اول، محافظ چھُس حضرت اللہ جل مجدہ۔ انشاءاللہ، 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 کبھی نہ کبھی، کبھی نہ کبھی، ضرور انشاءاللہ، ضرور انشاءاللہ، مسلمانوں ہی کے قبضے میں انشاءاللہ ہوگی۔ دٔپِو انشاءاللہ، انشاءاللہ۔ گوٚو، بٲطل چھِ ہمیشہِ پننہِ نظرٕ تتھ پٮ۪ٹھ ٹِکٲیِتھ، ہمیشہِ۔ مگر آج تک انشاءاللہ کامیاب نہ ہوگا۔ وۄنۍ دٔپۍ تُہۍ واریاہن جاین ہے کوٚرُکھ، انشاءاللہ، انشاءاللہ اس کا بدلہ انشاءاللہ عنقریب اللہ تعالیٰ انشاءاللہ ان کو دکھائے گا۔ تُہۍ وٕچھِو سُہ رنٛگ ہایہِ خۄدا۔ تو غرض چھُم وَنُن، مسجدن ہُنٛد بِگاڑ کانٛہہ ذہنس منٛز تھایہِ، عوام و خواص منٛز، تتھ چھنہٕ کِہیٖنۍ گژھان مسجد۔ مسجد چھِ خۄداے سُنٛد گرٕ، اَمِچ حفاظت چھُ خۄداے تعالیٰ پانے انشاءاللہ کران۔ اَمِچ مثال ؤنۍمو تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ۔ تو بہرحال، ابرہہ سٕنٛدِس متعلق ییٚلہِ عبدالمطلب چھُ یہِ ونان، خواجہ عبدالمطلب چھُ یہِ ونان کہِ نہ سا، مےٚ کیٛاہ مجبوٗری، مطلب، بالفاظ دیگر، بہٕ کرٕ نہٕ تٔمِس سۭتۍ جنگ جدال کِہیٖنۍ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ پوٗشتٕے تٔمِس کِہیٖنۍ۔ اس لیے کیٛاہ چھُ بہتر، بہٕ ترٛاوٕ یَلہٕ۔ یِم درٛاے نٮ۪برٕے، اَمہِ قریش قبیٖلہٕ منٛز درٛاے یِم نٮ۪برٕے۔ بہٕ ہسا کرٕ خۄدایَس سۭتۍ چھُس حوالہٕ۔ مگر اَتہِ چھُس بہٕ اکھ چیٖز چھُ یہِ پننہِ جایہِ سونٛچُن یہِ تہِ۔ خواجہ عبدالمطلب کس مذہب پر تھے اور کس دین پر تھے، لیکن ایک بات ہے، اللہ کی وحدانیت پر، اس کی طاقت اور قدرت پر کتنا یقین تھا؟ نہ، پٔزۍ پٲٹھۍ چھُسا یقیٖن اوسمُت کِنہٕ نہ؟ پٔزۍ پٲٹھۍ چھُس یقیٖن محکم اوسمُت۔ یقیٖن محکم گوٚو یی آسُن۔ پٔزۍ پٲٹھۍ چھُس یقیٖن محکم اوسمُت۔ اکھ گوٚو سون خۄدایَس حوالہٕ۔ نہ، نہ، اکھ گوٚو سون وَنُن خۄدایَس حوالہٕ۔ أسۍ چھِ وَنان سُہ ڈایلاگ مٲرِتھ۔ اَسہِ چھُ بَنیومُت سُہ کیٛاہ؟ کیٛاہ چھِ پٲٹھۍ تَتھ وَنان سُہ تکیہ کلام۔ خۄدایَس حوالہٕ۔ یہِ خۄدایَس حوالہٕ چھَنہٕ وٕنہِ اَسہِ مانمُتُے کہِ خۄدایَس حوالہٕ۔ عملاً چھِنہٕ أسۍ خۄدایَس حوالہٕ مانان کینٛہہ۔ تیٚلہِ آسہٕ ہن مغرب پتہٕ واریاہ ترٛاوان پنٕنۍ گرِ خۄدایَس حوالہٕ، پتہٕ آسہٕ ہن مٔشیٖد منٛز۔ ہے، آسان نہ حض آسان۔ ییٚلہِ تُہۍ ؤنِو کٲنٛسہِ عذر، کانٛہہ دَپیو، "مےٚ حض چھِ گرِ شُرۍ زٕ"، کانٛہہ دَپیو، "مےٚ حض چھِ خانداری"، کانٛہہ دَپہِ کیٛاہ تام۔ گوٚو، یہِ خۄدایَس حوالُک کنسپٹ یُس ہُمن اوس، مُسلمانَس چھَنہٕ وُنہِ تہِ یہِ خۄدایَس حوالُک کنسپٹ آمتُے کینٛہہ۔ وۄنۍ وَنہِ اَتھ کانٛہہ، نہ حض، یہِ حض چھِ تجاہلِ عارفانہ، معنی تیٚلہِ چھِ حض گرٕ ترٛاوُن یِتھَے پٲٹھۍ۔ نہ حض، ژٕ حض چھُکھ واریاہ لَٹہِ پِکنِک تہِ گژھان، ژےٚ کُس حض گرِ آسان؟ ژٕ حض چھُکھ واریاہ لَٹہِ چکرن تہِ گژھان، ژےٚ کُس حض گرِ آسان؟ نہ کِنہٕ نہ، گژھان چھَنہٕ۔ ژٕ حض چھُکھ واریاہ لَٹہِ پینٛڈ لٲیِتھ ہمسایہِ سٕنٛدۍ بیٚہوان، تَمہِ ساتہٕ کُس چھی گرِ آسان؟ لیکن اَتھ چھِ وَنان بہانہٕ۔ یہِ چھِ بہانہٕ۔ أسۍ کَتہِ دَپوس تٔمِس کہِ ژٕ ترٛاو گرٕ وۄنۍ یِتھَے پٲٹھۍ اَتہِ اَلوُنٛدٕے؟ نہ۔ حدیث منٛز چھُ، "اونٹ کو باندھو، اونٹ کو باندھو، اس کے بعد توکل کر لو۔" اچھا، گٔیاو سُہ یُس شُرۍ آسان، یَس بٲژ آسان، سُہ وَنہِ ہے عذر کہِ نہ حض گرِ حض کانٛہہ۔ یُس مجرد چھُ، یُس وۄنۍ کٲشِر پٲٹھۍ 30 وُہُر چھُ، وۄنۍ چھُنہٕ مطلب تٔمۍ سٕنٛدِس مٲلۍ سٕنٛدِ اعتبار، 35 وُہُر تٔمۍ سٕنٛدِس مٲلِس ماجہِ ہٕنٛدِ اعتبار وۄنۍ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گوٚمتُے کِہیٖنۍ، تو وہ ابھی شادی شدہ ہے نہیں، تو اس کو کون سی پریشانی تھی؟ وہ تو مسجد میں آ سکتا تھا۔ یِم چھِ اُمتس بہان، یِم چھِ وسواس، یِم چھِ صرف دھوکھ۔ اور ان دھوکوں سے، اس خول سے نکلنے کے لیے صرف یہی ہے کہ اللہ پر 100% اعتماد آ جائے، یقین یی یقین، اور آخرت کا یقین آ جائے کہ آخرت چھِ اکہِ دۄہ، اس لیے ہسا تمہِ دۄہ گژھِ برباد سورُے، پتہٕ پیٚیہِ مےٚ یہِ سورُے پتھ ترٛاوُن، دوست تہِ، یار تہِ، تتہِ آسہِ نہٕ کٕہٕنۍ، تتہِ آسٮ۪م نہٕ کٕہٕنۍ، تتہِ آسہِ صرف حضرت اللہ جل مجدہ، تتہِ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز ذات، پتہٕ آسٮ۪م تِمن برونٛہہ کنہِ حساب کتاب، یہِ سورُے آسہِ۔ اگر یہِ یقین آو تہٕ یہِ پٔزۍ پٲٹھۍ گژھِ تیٚلہِ تٔمِس دُکاندارس پتہٕ ترِ فکرِ کہِ نہ، میٛٲنۍ تجارت کر تام چھِ تجارت۔ سُہ تجارت چھَنہٕ تجارت یُس مےٚ نمازِ چھِ راوراوان۔ سُہ تجارت یی نہٕ برکت واجی تجارت ہرگز بٔنِتھ کِہیٖنۍ، یُس مےٚ راورایہِ خۄدایَس تہٕ بیٚیہِ راورایہِ، بیزار کَرِ مےٚ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ وٕچھ تو روڈ کۭتیاہ آسنو مےٚ اَنان وٕنکیٚنَس تہِ۔ خدا چھُم گواہ، ممبر رسول چھُ۔ بہٕ چھُسو ییٚتہِ تۄہہِ وَنان، وٕنکیٚنَس تہِ چھُنہٕ مُسلمان وٕنہِ تہِ ٹس سے مس گژھان کِہیٖنۍ۔ کتھ آے أتھی پٮ۪ٹھ کہِ خۄدایس حوالہٕ ونُن لفظ۔ خواجہ عبدالمطلبن ییٚمہِ ساتہٕ خواجہ پٔزۍ پٲٹھۍ چھُ ووٚنمُت خۄدایس حوالہٕ، پٔزۍ پٲٹھۍ چھُنہٕ اوسمُت خۄدایس حوالہٕ ووٚنمُت، پٔزۍ پٲٹھۍ۔ اس لیے حفاظت بھی ہو گئی، اس لیے حفاظت بھی ہو گئی۔ قرآن پاکن ووٚن تَمہِ کُے، اس لیے چھِ اتھ ناو تہِ فیل۔ کیٛاہ چھِ ونان؟ سورۃ الفیل۔ فیل معنی گوٚو عربی پٲٹھۍ کیٛاہ؟ ہاتھی۔ فیل کے معنی ہاتھی۔ ناو چھُ اتھ اَمے موٗجوٗب، اتھ منٛز چھِ ہاتھی ہُنٛد تذکر۔ فرمان، ٲٹھ ۂسۍ ہسا ٲسۍ تِم، تِم آیِکھ ۂسۍ یِم واریاہ مضبوٗط ٲسۍ، واریاہ مضبوٗط۔ تِم ہٮ۪کہٕ ہن ہانکلو پنیو کھینچِتھ اور واقعی ہٮ۪کہٕ ہن تِم مسمار کٔرِتھ، العیاذ باللہ، خانہ کعبس، لیکن تتھ ٲس حفاظت حضرت اللہ جل مجدہ سٕنٛز، ٲسٕس تہِ، چھس تہِ تہٕ روزٮ۪س تہِ انشاءاللہ۔ اللہ تعالیٰ تھٲیِن ہمیشہِ محفوٗظ۔ اتھ سورہ شریفس منٛز چھِ پانٛژھ آیتہٕ اور یہِ چھِ مکی سورت۔ مفسرین چھِ فرمان، ترجم تہٕ اَمہِ کہِ مفہوٗم سۭتۍ ہسا چھِ یہِ واضح تہِ یہِ تہِ گژھان، یہِ ہسا چھِ مکی سورت، بیٚیہِ چھِ ابتدٲیی مکی سورت۔ کیٛاہ چھِ؟ ابتدٲیی۔ کیٛازِ ابتدٲیی مکی سورت کیٛازِ چھِ؟ ابتدٲیی مکی سورت چھِ، اتھ منٛز چھُ واقعہ تہِ تَمہِ آیُک ؤنِتھ، یُس وۄنۍ پٲغمبر علیہ الصلوۃ والسلامن ہٕنٛز نبوت تہِ بعثت برونٛٹھُک تہِ چھُ ونُن واقعہ۔ وۄنۍ چھَنہٕ حضور علیہ السلامن ہٕنٛز ظٲہری ولادت تہِ ٲسمٕژ کینٛہہ اَمہِ واقعس پتہٕ۔ اور نٲزِل ییٚمہِ ساتہٕ یہِ سپدِ، یہِ چھِ ابتدائی نبوتس منٛز نٲزِل سپدیمُت۔ الم تر کیف فعل ربک باصحاب الفیل۔ قرآن پاک چھُ ونان، کیٛاہ تۄہہِ چھُو حض معلوٗم؟ کیٛاہ تۄہہِ چھُوا معلوٗم؟ قرآن پاکس منٛز چھُ واریاہن جاین یہِ لفظ الم تر استعمال گوٚمُت۔ الم تر کیف فعل ربک بعاد، سورہ فجرس منٛز۔ واریاہن جاین چھِ لفظ الم تر استعمال گوٚمُت، اتھ چھِ ونان استفہام۔ کیٛاہ چھِ ونان؟ استفہام۔ یہِ استفہام کمہِ موٗجوٗب چھُ اتٮ۪تھ؟ تکرار کرنہٕ موٗجوٗب، تاکہِ مضبوٗط بنہِ سُہ سٹیٹمنٹ یُس اسہِ امہِ پتہٕ سمجھاوُن تہِ چھُ اسہِ۔ سمجھاوُن کیٛاہ سٹیٹمنٹ چھُکھ؟ خدایہِ سٕنٛز حقانیت تہٕ خدایہِ سٕنٛز طاقت، تٔمۍ سٕنٛز وحدہ لا شریکی، تٔمۍ سُنٛد بلا وزیر و مشیر تِمن نِش کٲم ہیٚنۍ، یِمن سُہ کٲم ہٮ۪نس پٮ۪ٹھ یی، تیٚلہِ چھَنہٕ سُہ اِنسانن ہٕنٛدِ تَمہِ طاقتُک محتاج، تِہنٛدِ جاہ و حشمتُک محتاج کینٛہہ۔ اتھ منٛز چھُنہ یہِ تہِ سبق کہِ اِنسانس گژھِ یہِ ذہنس منٛز آسُن، میانہِ طاقتُک چھَنہٕ محتاج میون خدا کینٛہہ۔ کیوں؟ خانہ کعبس ٲس حفاظت کرناوٕنۍ۔ بظٲہر انہِ ہے بٔڑِس کٲنٛسہِ روٗلرس، بظٲہر انہِ ہے بٔڑِس کٲنٛسہِ کس؟ بادشاہس۔ لیکن اونُن کُس؟ اونُن کٔتجن ہُنٛد اکھ کھیوٚل، چھۄکھ۔ یِمن أسۍ ونان چھِ گرِ کٔتِج، لۄکُٹ بچہِ تہِ رٹٮ۪س اتھس منٛز۔ کنہِ سۭتۍ ژلہِ، پھۄکہٕ سۭتۍ ژلہِ کٲشِر پٲٹھۍ، ٹھیٖک؟ لیکن اللہ تعالیٰ ہس چھِ طاقتُک پننہِ مظٲہرٕ امہِ موٗجوٗب، امہِ اعتبار کران، دپان، یہِ مخلوق سٲرٕے میٲنِس قبضس منٛز۔ یس وۄنۍ طاقتس پٮ۪ٹھ کمام آسہِ، تس گژھِ یُن ذہنس منٛز، الم تر کیف فعل ربک باصحاب الفیل۔ سُہ تہِ گژھِ یہِ تھاوُن ذہنَس منٛز۔ اور یَس پننہِ کمزوری ہُنٛد آسہِ ٹینشن، خدایا، بہٕ کیٛاہ کرٕ؟ فرمان، سُہ تہِ گژھِ تَمہِ وِزِ پَرُن، ییٚلہِ کانٛہہ پریشٲنی آسہِ، تٔمِس کٲنٛسہِ دُشمن سُنٛد آسہِ خوف، ہراس، تَمہِ وِزِ گژھِ پَرُن، "الم تر کیف فعل ربک باصحاب الفیل"، اَمیُک ورد گژھِ کرُن۔ کیوں؟ اتھ منٛز چھُ احساس یہِ دِتھ کہِ طاقتہٕ وٲلۍ سُنٛد طاقت کرِ نہٕ کِہیٖنۍ اور کمزور سٕنٛز کمزوری چھَنہٕ کِہیٖنۍ مسلہٕ، اگر تٔمِس ساتس آسہِ حضرت اللہ جل مجدہ۔ مسلہٕ چھُ آسان۔ طاقتہٕ وٲلِس ووٚنُکھ اَمہِ موٗجوٗب، ابرہہ آو ہارنٲیِتھ ہورٕ ساروِین، راستہ صاف صاف کر کے، اور لفظ کوٚرُن استعمال کہ اب میں خانہ کعبہ میں رہنے والے عربوں اور قریشوں کو اینٹ سے اینٹ بجاؤں گا۔ اکہِ طرفہٕ گوٚو طاقتہٕ والٮ۪ن چھُٹی، بیٚکہِ طرفہٕ بارگاہ ایزدیَس منٛز یہِ کہِ یُس کمزور آسہِ، تس گژھِ آسٕنۍ یَس تہٕ پَس، میٲنِس خدایس چھِ تگان کٲنٛسہِ تہِ مدد کرُن، بے زبانٮ۪ن تہِ، نےٚ زبٲنٮ۪ن تہِ مدد کرُن، اور تِمن تہِ کٲم ہیٚنۍ۔ مےٚ تہِ کرِ سُہ خداے تعالیٰ پننہِ غٲبی معاونت، تیٚلہِ چھَنہٕ میون دُشمن کٕہٕنۍ تہِ مسلہٕ کِہیٖنۍ۔ مےٚ گژھِ آسُن معاون تہٕ سٲتھی حضرت اللہ جل مجدہ۔ الم تر کیف فعل ربک باصحاب الفیل، کیا آپ کو معلوم نہیں؟ أکی گوٚو معلوم نہیں معنی یہِ چھُ واضح پروف اکھ گوٚمُت، واقعہ چھُ صاف۔ یہِ چھُنہٕ تۄہہِ وَنان کہِ اَسہِ چھَنہٕ پَتہ۔ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ حوالہٕ چھُ یہِ مُخاطب پوٗرٕ کائنات۔ حضوٗرنٕے یہِ معلوٗمٕے اوس۔ یہِ چھُ پوٗرٕ کائناتَس سبق۔ تۄہہِ چھُو نا ییٚمہِ چیٖزٕچ علم؟ تُہۍ چھِو نا اَتھ چیٖزَس پٮ۪ٹھ یقیٖن کران؟ کیا کیف فعل ربک، کیا کیا آپ کے رب نے ہاتھی والوں کے ساتھ؟ کیف، کیا، کیسے عملا، عمل کیا ربک، تمہارے رب نے، باصحاب الفیل، اصحاب الفیل سے، یعنی ہاتھی والوں کے ساتھ تمہارے رب نے کیا معاملہ کیا؟ دنیا والیو، تۄہہِ چھُو نا ذہنس منٛز کینٛہہ؟ تُہۍ چھِوا طاقتن کھوژان؟ ہاں، تۄہہِ ہا چھُو یقیٖنٕچ کٔمی۔ تۄہہِ ہا چھُو یقیٖنٕچ کٔمی۔ اگر تۄہہِ یقیٖنٕچ کٔمی گژھیو ختم، یعنی اگر تۄہہِ یقیٖن محکم گژھیو، تیٚلہِ تھٲیِو تُہۍ ذہنس منٛز، یِمن نہٕ کٕہٕنۍ اوس اور یِم بظٲہِر ٲسۍ وٕنکیٚنس مذہب کہِ تَمہِ اصل ٹرینڈ نِش بِچٲرۍ ڈانواڈول، کیونکہ بظٲہِر ٲسۍ نہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم وۄنۍ وجوٗدِ مسعود تِہُنٛد کِہیٖنۍ۔ أسۍ وَنو، یہِ اوس نا سُے زمانہٕ، یُس زمانہٕ زمانۂ فترت اوس، حضرت عیسیٰ علیہ السلامس تہٕ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس درمیٲنی زمانہٕ اوس، ییٚمہِ ساتہٕ عربس منٛز تمام تر فتن ٲسۍ ظٲہِر وۄنۍ گٔمٕتۍ۔ گوٚو، یہِ اوس مذہب کہِ اعتبار واریاہ کرٛیچرُک مسلہٕ، مگر اَمہِ زمانُک معاملہٕ چھُ، یِمو پَس تہٕ یَس کٔر کہِ کانٛہہ چھُ اَتھ مٲلِک، اَتھ بیت اللہس، تِمن ہُنٛد سُہ نٔے درٛاے سُہ کرامت، اللہ تعالیٰ ہن دیُت پنُن مدد سُہ ہٲیِتھ۔ گوٚو، آز کِس أمِس مُسلمانس وَنو، ژٕ کیٛازِ یوٗتاہ زیادٕ پریشان؟ ژٕ چھُکھ پریشان اَمہِ موٗجوٗب، وۄنۍ چھُکھ ژٕ وَنان خۄدایَس حوالہٕ، مگر پٔزۍ پٲٹھۍ چھی نہٕ وۄنۍ خۄدایَس حوالہٕ مغز گٔمٕتۍ۔ وَنان چھُکھ ژٕ خۄدایَس حوالہٕ۔ الم تر کیف فعل ربک باصحاب الفیل۔ کیٛاہ تۄہہِ چھُو نا پتہ کیٛاہ کوٚر؟ تُہۍ چھِوا اَمہِ چیٖز نِش بے خبر؟ کٲشِر پٲٹھۍ وَنو، تُہۍ چھِوا اَمہِ چیٖز نِش ناوٲقف؟ تٕہٕنٛدۍ خۄدایَن کیٛاہ کوٚر؟ تِمَے آیے ہٮ۪نٛگَن میٚژ لٔدِتھ۔ لیکن رۄبِ ذوالجلالن ییٚلہِ ویوٚژھ، تِم درٛاے پھٕت پھٕت گٔژھِتھ۔ سیدنا عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اور تِہٕنٛز ہمشیر سیدنا اسما بنت ابی بکر رضی اللہ تعالیٰ عنہا، یہِ گٔے سُے، اسما گٔے سُے بچی یُس حضور علیہ الصلوۃ والسلامن ٲس انان، ییٚلہِ ابو بکر صدیق تہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کتہِ؟ غارس منٛز۔ یِہے ٲس انان، تَمہِ وِزِ سُہ ژوٚٹ ووٚٹ ٲس یِہے نِوان۔ حضرت اسما رضی اللہ تعالیٰ عنہا ٲس نِوان حضوٗرن تہٕ پننِس مٲلِس کیٛاہ؟ ژوٚٹ نِوان ٲس یِہے۔ أمِس چھِ اکھ لقب غالباً ذات النطاقین، یعنی ہوٚل گٔنٛڈِتھ ٲس یہِ نِوان، ہوٚل گٔنٛڈِتھ۔ سمجھ آو حض؟ ہوٚل، یہِ ٲس نِوان، مٲنۍ تو، ژوٚٹ ژوٗرِ ژوٗرِ تور۔ یہِ گٔے سُے حضرت اسما رضی اللہ تعالیٰ عنہا۔ یِمن متعلق چھِ لیکھِتھ، یِمے چھِ رٲوی فرماوان کہ ہم نے ہاتھی والوں کو، ہاتھی والوں کو، یعنی یُس تتھ فوجس منٛز اوس، تتھ لشکرس منٛز اوس، یِم خدایہِ سٕنٛدِس گرس، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، مسمٲری خٲطرٕ، ہم نے ان کو اندھا اور کانا ہوتے ہوئے دیکھا۔ کیٛاہ مطلب؟ مطلب چھُ یہِ، الم تر کیف فعل ربک باصحاب الفیل۔ نٔے علامتے گٔے نٔے۔ واضح ہے گوٚو، کِتھ پٲٹھۍ تُل گٹہٕ کار تہٕ ترٛٹہٕ بُزُن ذوالجلال بٲری تعالیٰ ہن یِمن، یِم آیے خانہ خدایس کُنہِ اعتبار نقصان واتناونہِ۔ کیا آج خدا کی خدائی ختم؟ جواب چھُ نہیں، بلکہ یقین میں کمزوری ہے۔ آج جو مسلمان ہے، تٔمِس چھَنہٕ وۄنۍ یقین محکم، تٔمِس چھَنہٕ وۄنۍ عمل پیہم، تٔمِس چھَنہٕ وۄنۍ ربط مضبوط، تٔمِس چھَنہٕ وۄنۍ یقینٕے اَتھ کلامِ پاک چہِ اَتھ آیتہِ پٮ۪ٹھ کِہیٖنۍ۔ نتہٕ چھُ خۄداے سٕنٛز خۄداوندی وٕنہِ تہِ سُے۔ سُہ خۄدا چھُ توتہِ سُے۔ کانٛہہ عبادت کرٮ۪س یا نہٕ کرٮ۪س۔ کیٛازِ؟ تٔمۍ ووٚن، الصمد، بہٕ چھُسو بے نیاز۔ تٔمۍ ووٚن، واللہ الغنی وانتم الفقراء۔ خۄدایَن کٔر پنٕنۍ تعریٖف، پنٕنۍ توصیف پانے۔ دوٚپُن، بہٕ غنی، تُہۍ کیٛاہ چھِو؟ فقیٖر۔ یعنی کائناتس سٲرسٕے ووٚن تٔمۍ کیٛاہ؟ فقیٖر۔ لہذا وَنُن یہِ فقیٖری کَتھ چھِ وَنان؟ فقیٖری چھِ تٔتھی وَنان، یَتھ خۄدا وَنہِ فقیٖری۔ درٛاے نہٕ حض نٔے لٹر مستی کرنہٕ خٲطرٕ۔ کیٛاہ فقیٖری کَتھ چھِ وَنان؟ فقیٖری۔ از درٛاو بدل اکھ گروپ اکھ، فقیٖری کَتھ چھِ وَنان؟ فقیٖری گروپ۔ فقیٖری چھِ وَنان یَتھ خۄدا وَنہِ فقیٖر۔ فقیٖر وَنان سُہ دَپان، تۄہہِ نہ چھُو نہٕ پَنُن کِہیٖنۍ۔ جان، ماز، سورُے کینٛہہ چھُو میون۔ یہِ چھُ میون امانت۔ کیٛازِ؟ غنی چھُس بہٕ۔ واللہ الغنی۔ خدا چھُ غنی۔ اور یہِ چھُ 24مِس پارِ ہٕنٛز آیہ کریمہ، وانتم الفقراء۔ تُہۍ چھِو کیٛاہ؟ فقیٖر۔ الم یجعل کیدہم فی تضلیل۔ پتہٕ چھُ خداے تعالیٰ ونان تِہنٛز پلاننگ۔ دپان پلاننگ ٲس تِمن، مےٚ ووٚن اوٚتام پلان، تِمو کیٛاہ اوسُکھ پلان کوٚرمُت؟ تِمو اوسُکھ سمجھومُت، یہ جو ہاتھی ہم لائیں گے، خانہ کعبہ کے ان ستونوں کھمبوں کے ساتھ ان کو چین، کھمبوں کے ساتھ ان کو جوڑیں گے، لگائیں گے، پتہٕ گنڈو أسۍ تِم چینہٕ، گنڈو کتھ؟ خانہ کعبہ چٮ۪ن یِمن، یِم کیٛاہ ونان، یِمن تھمبن، پلرن۔ نعوذ باللہ۔ اس کے بعد ان ہاتھیوں کو ہنکائیں گے، یِم ییٚلہِ دوٗر ژلن بِدکن، نعوذ باللہ، خانہ کعبہ کیٛاہ گژھِ؟ مسمار۔ گوٚو پلان کیٛاہ اوس یِہُنٛد؟ مضبوٗط۔ پلان چھُ دۄہے کُفُر کران، دۄہے چھُ کُفُر کران پلان۔ کیٛاہ کران؟ دپان قرآن تھاوو نہٕ زِندٕ، دپان مُسلمان تھاووکھ نہٕ زِندٕ، دپان ایمان وٲلۍ تھاووکھ نہٕ زِندٕ، ایمان والٮ۪ن دِمو نہٕ کُنہِ جایہِ شاہ کڑنہٕ۔ لیکن پوٚزۍ پٲٹھۍ اگر مُسلمانس یقیٖن آسہِ، مےٚ ووٚن نا توے، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ آسہِ دُشمنُت، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ آسہِ خوف، کانٛہہ پریشٲنی، سورہ لِایٖلافِ قریش، سورہ الم تر کیف گژھِ پرُن تَمہِ وِزِ۔ خدا چھُس امن تہٕ پنٕنۍ مدد تہِ، پنُن مدد کران شٲملِ حال۔ الم یجعل کیدہم، کیا ان کی تدبیر کو، سُہ تدبیر کیٛاہ ٲس، پلان کیٛاہ اوس تِہُنٛد؟ تِمن جو کہ ویرانی کعبہ کے بارے میں، تِمن کتھ متعلق اوس سُہ؟ خانہ کعبہ نعوذ باللہ مسمار کرنے کے سلسلے، ان کی اس چال کو، ان کی اس تدبیر کو سر تا پا غلط نہیں کر دیا؟ فی تضلیل، تضلیل کے معنی اصل میں ذلت، ختم کرُن، کرش کرٕنۍ، تھاوٕنۍ نہٕ، نیست نابود کرٕنۍ۔ خدا ونان، کیٛاہ یُس تِمو خانہ کعبس متعلق کریکھ پنٕنۍ تدبیر، پلاننگ، کیٛاہ سُہ تدبیر کٔر نا مےٚ مسمار؟ سُہ تدبیری تِہنٛز کٔر نا مےٚ ختم؟ تِہنٛز سُہ تدبیری رلٲو نا مےٚ میٚژِ منٛز؟ آز تہِ رلایہِ، آز تہِ رلایہِ، آز تہِ رلایہِ، لیکن شرط ہے، شرط ہے، انتم الاعلون ان کنتم مومنین۔ تم ہی سربلند رہو گے۔ مسلمانس چھُ اعلان، تم ہی سربلند رہو گے۔ لیکن واقعی اگر تم مومن ہو، پتہٕ تٔمِس وٕچھِنۍ مومنہٕ سٕنٛدۍ صفات۔ مومن چھا ہمسایس آسان کھوژناوُن وول؟ مومن چھا ہمسایس آسان وتھ بند کرن وول؟ مومن چھا ہمسایس آسان ستاوُن وول؟ مومن چھا آسان ہمسایہِ سٕنٛدِس چیٖزس زاگن وول؟ نہ، نہ، یِم سٲری صفات چھِنہٕ آسان مومنہٕ سٕنٛدۍ۔ مومن چھا اپُزیور آسان؟ جواب نہیں۔ مومن چھا سود خور آسان؟ جواب نہیں۔ مومن چھا جٲدۍ گر آسان؟ جواب نہیں۔ مومن چھا اپُزیور؟ ہر صورتس منٛز یی أمِس نہیں جواب۔ اور ییٚلہِ یہِ پننہِ سوسایٹی وٕچھ، سُہ وٕچھ سورُے چھُ الٹہٕ گوٚمُت۔ ییٚلہِ الٹہٕ چھُ گوٚمُت، لہذا تدبیریں کام آتی ہیں اور مسلمان چھُ بِچور حٲرتن روزان۔ مسلمان چھُ ذرا بِچور گوٚمُت کیٛاہ؟ احساسِ کمتری ہُنٛد پتہٕ شکار۔ الم یجعل کیدہم فی تضلیل۔ کیٛاہ تِہنٛز سُہ تدبیر، تِہنٛدۍ تِم پلان کٔرۍ نا بٲری تعالیٰ ہن سٲری ختم مسمار؟ پتہٕ کَمہِ آیہِ کٔرِن؟ سُہ کوٚر مےٚ عرض، مخلوٗقُک چھَنہٕ محتاج بٲری تعالیٰ۔ انا للہ و انا الیہ راجعون۔ مخلوٗقُک چھَنہٕ محتاج بٲری تعالیٰ۔ تَمیُک تصور یی کہِ سُہ چھُنہٕ طاقتن ہُنٛد محتاج، سُہ چھُنہٕ کُنہِ سپریم تہٕ سپر پاورُک محتاج، سُہ چھُنہٕ کُنہِ ہاے کوالٹی ہٕنٛدِ، کیٛاہ وَنان، ویپنُک محتاج۔ واللہ چھَنہٕ ہرگز تَمہِ چیٖزُک محتاج کینٛہہ۔ کیوں؟ ثٲبت دیُتُن کٔرِتھ، وَأَرْسَلَ عَلَيْهِمْ طَيْرًا أَبَابِيلَ، تیرے گھر میں ان ابابیل کو بچہ بھی کھیلتا ہے اور ان کو، کیا نام اس کا، چڑیا سمجھ کر ان کے ساتھ، کیا نام اس کا، کھیل کود کرتا ہے۔ چٲنِس گرس منٛز چھُ معموٗلی بچہٕ تہِ تِمن ہٮ۪کان ہورٕ یورٕ کٔرِتھ، لیکن خدایَن کیٛاہ چھِ تِمن ہیٚژمٕژ کٲم؟ کِژھ کٲم ہیٚژنکھ؟ وَأَرْسَلَ عَلَيْهِمْ، اور ان پر بھیج دیے۔ ارسال کرنا معنی گوٚو بھیجنا۔ طَيْرًا أَبَابِيلَ، طَيْرًا اَکہِ قٕسمٕکۍ پرندٕ، ابابیل چھُکھ ناو۔ طَيْرًا، طار یطیر کے معنی گوٚو اصل میں اڑنا، اڑنے والے پرندے، مگر ونان گول کے گول، گول کے گول معنی گوٚو جُنڈ در جُنڈ۔ ہم ٲسۍ مثلاً ساس بٔدۍ، یِم سوٗزۍ خداے تعالیٰ ہن چھۄکو واد، چھۄکہٕ واد سوٗزِن یِم لۄکٕٹۍ لۄکٕٹۍ جانور، لۄکٕٹۍ لۄکٕٹۍ جانور۔ ہاں، اللہ کی قدرت نظر آتی ہے واللہ۔ کیا قدرت، کیا سما آسہِ ہے، اور وہ قدرت آج بھی ہے۔ مگر کاش ہم مسلمان اپنے توجہات اور اپنے احساسات کو اس ذات ذوالجلال کے ساتھ جوڑتے۔ ہاں، اسہِ چھِ یقین وٕنہِ کمی، اسہِ چھَنہٕ وٕنہِ پوٗرٕ پوٗرٕ اعتماد تہٕ بھروسہٕ تس بٲری تعالیٰ شاید گوٚمُت کینٛہہ، ورنہ وہ آج بھی وہی اللہ ہے جس اللہ نے تب یہ حکمرانی چلائی، اس اللہ کو آج بھی وہ حکومت ہے، اور سُہ چھُنہٕ کُنہِ چیٖزُک محتاج واللہ کینٛہہ۔ وہ کسی جدید فلاسفی، جدید ٹیکنالوجی کا محتاج نہیں ہے۔ ارسل علیہم طیرا ابابیل، قرآن پاک ونان، اور سوٗزۍ اسہِ تِمن لشکر در لشکر کم؟ ابابیل۔ ترمیہم بحجارۃ من سجیل۔ تِمو کیٛاہ کوٚرُکھ؟ حجس منٛز چھُ اکھ رُکُن آسان رمی۔ کیٛاہ چھُ آسان؟ رمی۔ کیٛاہ چھِ ونان؟ رمی۔ یہِ رمی کرُن، یعنی کیٛاہ، تتھ چھِ ونان رمی جمار۔ رمی کرُن معنی کیٛاہ گوٚو؟ پتھر پھینکنا۔ کیٛاہ کرنا؟ پتھر۔ اور پتھر نہٕ، بلکہِ تتھ منٛز چھِ یِوان کنکر پھینکنا۔ کیٛاہ؟ کنکر، مطلب لۄکٕٹۍ کنہِ آسان۔ ییٚلہِ چوٗنٛکہِ حٲج صٲب، تِم چھِ کنہِ، تِم چھِنہٕ کنہِ آسان کینٛہہ، تِم چھِ نِکۍ نِکۍ کنہِ پھٔلۍ آسان۔ کیٛاہ چھِ آسان؟ کنہِ پھٔلۍ آسان چھِ تِم۔ بہرحال، ترمیہم، تِمو کوٚر کنہِ بمبار، تِمو لگایکھ تِمن تِم کنہِ پھٔلۍ، نِچ کنہِ، نِچ نِچ کنہِ پھٔلۍ۔ مگر کَمچہِ آسہٕ تِم؟ یِم ہٮ۪کہٕ ہن ٲسِتھ میٚژِ ہٕنٛز تہِ۔ اصل میں رمی کے معنی جو پھینکی جائے، یہ پھینکنے کی چیز۔ تو ییٚتٮ۪تھ چھُ مُراد ترمیہم بحجارۃ، جو ان لوگوں پر کنکر کی پتھریاں پھینکتے تھے۔ پتھریاں سۭتۍ مُراد چھِ واریاہ لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ۔ تو کنکر کے پتھریاں مراد چھوٹے چھوٹے، چھوٹے چھوٹے، لۄکٕٹۍ لۄکٕٹۍ۔ اکھ گوٚو بٔڑۍ کنہِ پھٔلۍ، بیٛاکھ گوٚو لۄکُٹ کنہِ پھوٚل، لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ۔ یہِ تہِ گوٚو معنی کُنہِ بڑِ بارودُک چھُنہٕ خۄدا تعالیٰ محتاج۔ نعوذ باللہ، نعوذ باللہ۔ نہ، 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 سُہ چھُنہٕ محتاجی کُنیُک۔ سُہ چھُنہٕ چانہِ ایٹم بمُک تہٕ نیوکلیئر پاورُک محتاج۔ نیوکلیئر طاقت تھٲیِو تُہۍ پننہِ جایہِ۔ ییٚلہِ خۄدایہِ سُنٛد جوش یی اور تیٚلہِ چھِ انما امرہ اذا اراد شیئا ان یقول لہ کن فیکون۔ أکِس سیکنڈس منٛز کرٮ۪س فان۔ وَيَبْقَى وَجْهُ رَبِّكَ ذُو الْجَلَالِ وَالْإِكْرَامِ۔ قرآن ونان، "كُلُّ مَنْ عَلَيْهَا فَانٍ۔" تتہِ لگیا ٹائم؟ نہ، نہ، کچھ نہیں ٹائم لگے گا۔ ییٚلہِ سُہ ویٚژھِ، ییٚلہِ خۄدا ویٚژھِ، اور آز تہِ منٛگو خۄدایس أسۍ، یا اللہ خۄدایا، ہاو پنٕنۍ خۄداوندی، مُسلمانن کر فتح و نصرت عطا، مُسلمانن کر غلبہٕ عطا، مُسلمانن کر یُکُت عطا، مُسلمانن کر پنُن مدد شٲمِلِ حال، غٲبی مدد کرُکھ شٲمِلِ حال۔ ترمیہم بحجارۃ من سجیل، لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ بمبار کوٚر بٲری تعالیٰ سٕنٛدِ طرفہٕ تِمو کٔتجو تِمن پٮ۪ٹھ۔ پتہٕ کیٛاہ گوٚو؟ اَمہِ کنہِ پھلہِ سۭتۍ کیٛاہ ہیٚکہِ گٔژھِتھ؟ عقل چھِ وَنان کنہِ پھلۍ کہِ عقل ما چھِ تَوَے چلان؟ عقل چھَنہٕ ہر جایہِ چلان کینٛہہ۔ مےٚ چھِ بار بار یہِ عرض کوٚرمُت، دیٖن چھَنہٕ عقلیات کینٛہہ، دیٖن چھُ مانُن زانُن۔ ییٚلہِ عقل، ییٚلہِ عقل أسۍ وَنو، مےٚ ؤنۍتو مثال اکھ، وَنو بہٕ تۄہہِ مثال اکھ۔ اکثر چھِ سانہِ سوسایٹی منٛز یِوان شکایات۔ کیٛاہ شکایات؟ ہے، رِشتہٕ حض کریاو، سُہ نہٕ حض نِبیاو نہٕ۔ نہ، تُہۍ نہ حض چھِو نہٕ وَنٲنی، رِشتہٕ کریاو، نِبیاو نہٕ کینٛہہ۔ یِمَن نہ حض گٔے نہٕ پانہٕ ؤنۍ سیوٗٹ، یِم پانہٕ ؤنۍ کینٛہہ۔ اکھ أکِس گٔے نہٕ یِم ٹھیٖک ٹھیٖک، وٲے نہٕ کینٛہہ، وَیہِ ؤنۍ بَنے نہٕ کینٛہہ۔ کیٛازِ؟ مثلاً، ہُم ٲسۍ خان، ہُم ٲسۍ ڈار، ہُم ٲسۍ میٖر، ہُم ٲسۍ لوٚن وغیرہ وغیرہ وغیرہ۔ یہِ گوٚو کاسٹزم۔ آیڈیالجیزم تہِ چھُ آسان۔ سوشلزمس منٛز چھِ نہ حض واریاہ یِم نیران، یِم ازم جات۔ یِتھَے پٲٹھۍ پتہٕ وَنہِ واریاہ چھِ سٲنِس معاشرس منٛز چھِ یہِ وَنان، دراصل چھِ آسان تَتھ وجہ بے دیٖنی، باقی نہٕ کِہیٖنۍ۔ مگر بہٕ وَنہٕ یہِ، أسۍ زَن وَنو عقلہِ، عقل دَپہِ ہو، یہِ چھُ گژھان اَمے موٗجوٗب، تَلہ چھَنہ صلاح، یۄہے أسۍ زَن کَرو نوٚو، العیاذ باللہ، العیاذ باللہ، العیاذ باللہ۔ أسۍ کَرو، أسۍ چھِ ژھانٛڈان AS رِشتہٕ Z سٕنٛدیو منٛز۔ أسۍ کیٛازِ کَرو نہٕ AS A سٕنٛدی جنسہٕ منٛز؟ اَدٕ بٲیِس کَرو بیٚنہِ سۭتۍ رِشتہٕ۔ ہے نا، مطلب، نہ، تَتھ کَتھ سَمجھِو تُہۍ؟ یہِ چھُنہ، مطلب، اَکھ ایٖزی مسلہٕ۔ کیٛازِ؟ اَسہِ حض چھِ اکثر ٹٮ۪نشَن گژھان۔ پَتہٕ نہ یِمَن گژھان نِباہ پانہٕ ؤنۍ کینٛہہ۔ وۄپَر زَنہِ، وۄپَر وٕچھُن، پَتہٕ وٕچھَن یِم، پَتہٕ خبر تِمَن کِتھۍ آسَن مسٲیِل تَتہِ، یِمَن کِتھۍ آسَن۔ ہاں، یِمَن گژھِ ہا پانہٕ ؤنۍ نِباہ برٛونٛہہ۔ عقلہِ وَنو، عقل دَپہِ ہو، چھِنہ، یہِ چھُ أمِس وِز، ییٚمِس چھُ یہِ ویوٚد۔ مگر شریعت کیٛاہ وَنان؟ حرمت علیکم امہاتکم و بناتکم و اخواتکم و عماتکم و خالاتکم۔ پٔرۍزیو تُہۍ آیہِ کریمہ۔ سورہ آلِ عمران ییٚتٮ۪تھ شروع چھِ گژھان، سورہ آلِ عمرانس منٛز چھُ پٲنٛژِم پیج، یعنی یَتھ منٛز کیٛاہ وَنو اَتھ، یہِ ژوٗرمہِ سپارِ ہُنٛد، ژوٗرمہِ سپارِ ہُنٛد پٲنٛژِم پیج، سوری، ژوٗرمہِ سپارِ ہُنٛد 20ہِم پیج، ژوٗرمہِ سپارِ ہُنٛد 20ہِم پیج چھِ یہِ۔ سمجھ آو حض؟ سورہ آلِ عمران چھَنہٕ یہِ، سورہ نساء چھِ، سورہ نساء، سوری، سورہ نساءس منٛز چھِ یہِ۔ تُہۍ وٕچھزیو یہِ لاسٹ پیج یُس چھُ، تَتھ منٛز چھِ یہِ، حرمت علیکم امہاتکم، تُہٕنٛز موج چھِ تۄہہِ پٮ۪ٹھ حرام۔ کَمہِ اعتبار؟ رشتے کے اعتبار سے۔ حرمت علیکم امہاتکم و بناتکم، اور تُہٕنٛز بیٚنہِ، تُہٕنٛز کوٗر، تُہٕنٛز کوٗر۔ و اخواتکم، اور تمہاری بہنیں تم پر۔ بس، اَتہِ کیٛاہ گوٚو؟ عقل گٔے ہور۔ عقلہِ دوٚپُکھ، ژٕ خبر کۭژاہ سایکالجی چھکھا زانان، تھاو ہوکُن۔ ژٕ چھکھا سورُے فزکس کیمسٹری زانان، تھاو ہوکُن۔ ژٕ چھکھا سٲرٕے ریئیکشن زانان، تھاو سُہ ہوکُن۔ ژٕ چھکھا باٹنی زالجی ہٕنٛدۍ سورُے سسٹم، تھاو ہوکُن۔ کانٛہہ دَپٮ۪س، بہٕ حض چھُس سورُے قرآن زانان۔ اَدٕ تیٚلہِ چھُکھ نہٕ کِہیٖنۍ زانان، اگر نہٕ یہِ چھی پتہ کِہیٖنۍ۔ کیٛاہ حرام کوٚر بٲری تعالیٰ ہن مردس پٮ۪ٹھ یِم رِشتہٕ ییٚمہِ آیہِ؟ یِم گٔے محرمات، یِم محرمات چھِ ژےٚ پٮ۪ٹھ حرام۔ کتھ آیہِ سمجھ؟ عقل ونہِ کینٛہہ تہِ، مگر فلسفہ خدا، قانون محمد رسول اللہ صلی اللہ علیہ وسلم چھُ ونان بدل کیٛاہ تام۔ لہذا عقل ٲس ونان، اَمہِ سۭتۍ کیٛاہ گژھِ؟ یِمو کَنہِ پھلیو سۭتۍ کیٛاہ آسہِ گوٚمُت تتہِ؟ قرآن ونان، نہ، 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 نہ۔ سٔت گوٚوُکھ سٔت۔ فجعلہم، پس سو اللہ تعالیٰ نے ان کو کھائے ہوئے کعصف مأکول، ییٚلہِ گاسہٕ چھِنہٕ حض کھٮ۪وان، چاروٲے کھٮ۪وان گاسہٕ، پتہٕ سُہ دومران، زٲنِو حض دومرُن؟ سٲری آسن نہٕ زانان کینٛہہ۔ چاروٲے بیٚہوان پتھر، پتہٕ آسان واریاہس ٹایمس ٲسس دِوان ژاپھ ژاپھ۔ ٹھیٖک؟ یا أسۍ ٲسۍ گرِ برونٛٹھ، خبر ییٚتہِ تہِ ما آسہِ ہے کانٛہہ، أسۍ ٲسۍ ترٛاوان ونٛدس منٛز چاروایَن گاسہٕ ژٔٹِتھ۔ تو پتہٕ اگر اتھ تہِ پتہٕ سُہ چاروٲے ترٛاوان کُنہِ وِزِ ٲسہٕ منٛز واپس، تتھ چھِ ونان کھایا ہوا بھوسا۔ کیٛاہ چھِ ونان؟ کعصف مأکول۔ آ، خدا کی قدرت واللہ، کیا تشبیہ ہے، کمال ہے واللہ کمال۔ یِتھ پٲٹھۍ خداین کوٚر توحید بیزٲری پٮ۪ٹھ، توحید بیزٲری پٮ۪ٹھ۔ قرآن پاکن ووٚن توحید بیزٲری، جو اللہ کے سوا کسی کو معبود بناتے ہیں۔ والذین اتخذوا من دون اللہ اندادا، یِم ہسا خدایس علاوٕ کٲنٛسہِ بناوان کیٛاہ؟ ندُن کے معنی پنُن پُکار، پنُن ٹھِکانہٕ بناوان، ٹھِکانہٕ بناوان تِم۔ پتہٕ کیٛاہ ووٚنُن تِمن؟ تِمن ہسا چھِ، تِہنٛز مثال ہسا چھِ کٕمن ہٕنٛز پٲٹھۍ؟ تِمن ہٕنٛز مثال گٔے یِم ہسا زرلہٕ سٕنٛدِ جالٕکۍ پٲٹھۍ۔ مثل الذین اتخذوا من دون اللہ اولیاء کمثل العنکبوت۔ تِہنٛز مثال کٕمن ہٕنٛدۍ پٲٹھۍ چھِ؟ تِمن زرلہِ سٕنٛدِ زالٕکۍ پٲٹھۍ۔ اتخذت بیتا، سُہ ہسا چھُ پنُن گرٕ بناوان۔ وان اوہن البیوت لبیت العنکبوت، لیکن أمۍ مکانٕچ چھنہٕ کانٛہہ حیثیت آسان۔ دۄدٕ شُر کرٮ۪س یی مۄکلیو مکانٕے۔ گوٚو، أمۍ تہِ ٲس تَتھ منٛز پلمبری کٔرمٕژ، أمۍ تہِ اوس تَتھ منٛز اوٚنمُت کُس تام ٹیکنالوجی ژھانڈن وول، أمۍ تہِ اوس کُس تام انجینئر اوٚنمُت، آرکیٹیکٹ۔ لیکن آرکیٹیکٹ چھِ سُہ، اَدٕ کیٛاہ، سُہ چھِ زبردست پٲٹھۍ پنُن جال بناوان، لیکن یہ بچہ آتا ہے یوں پھینکتا ہے۔ اللہ تعالیٰ چھِ مثال کران بیان، یِم معبوٗدِ برحقس علاوٕ پنُن ڈیکہٕ نوٚمراوان کٲنٛسہِ یا پانس بناوان مددگار، خدایس علاوٕ کٲنٛسہِ سمجھن پنُن مددگار، ان کی مثال اسی طرح ہے۔ یتتھ تہِ چھِ کمال مثال کران بیان بٲری تعالیٰ، فجعلهم كعصف مأكول، سو اللہ تعالیٰ نے ان کو کھائے ہوئے بھوسے کی طرح کر دیا۔ زن اوس چارٕ کھیوٚمُت، زن اوسُکھ گاسہٕ ژوٚپمُت، تِژھ بنٲونکھ حال، گتھ بنوونکھ بٲری تعالیٰ ہن۔ معلوم کیا ہوا؟ مخلوقُک چھنہٕ محتاج میون خدا، طاقتن ہُنٛد چھنہٕ محتاج میون خدا کینٛہہ۔ اور آج بھی وہ طاقت ہے۔ کمزورس تہِ دیُتُکھ ہٮ۪س، طاقتورس تہِ دیُتُکھ ہٮ۪س۔ طاقتورس دوٚپُکھ، مہٕ تھاو ہٮ۪نٛگن میٚژ مٔتھِتھ، مہٕ تھاوُن پننہِ سوسایٹی ہُنٛد یہِ کمزور ژٕ تل دبٲیِتھ۔ مہٕ تھاو ہٮ۪نٛگن میٚژ مٔتھِتھ، مسجد واتکھ نہٕ کِہیٖنۍ تہٕ پتہٕ گژھِ خبر کیٛاہ۔ نہیں بھائی، ان اللہ کے گھروں کا رکھوالا خود اللہ تعالیٰ کی ذات ہے اور تاریخ گواہ ہے۔ کمزورس کیٛاہ ووٚنُکھ؟ ژٕ مہٕ آس بامبران کینٛہہ، چون چھُ سہارٕ حضرت اللہ، مگر ژےٚ چھی کرٕنۍ یَس تہٕ پَس یقیٖن بڑراوُن پنُن۔ مےٚ تہِ کٔرِن خدا تعالیٰ یقیٖن عطا، تۄہہِ تہِ کٔرِنو یقیٖن عطا، حقس کٔرِن غلبہٕ عطا، بٲطلس کٔرِن مغلوبیت عطا۔ وآخر دعوانا أن الحمد لله۔